گوٚژھ آسُن ماز 2 کِلوٗ کۄکُر 2 کِلوٗ بیٚیہِ کاسا گوٚژھ آسُن کٹہٕ ماز 1 کِلوٗ بیٚیہِ گٔژھ آسٕنۍ کٔنٛڈی کُلچہِ 3 کِلوٗ بیٚیہِ گٔژھ آسٕنۍ کھنٛڈٕ ژوٚٹ 2 کِلوٗ بیٚیہِ گوٚژھ آسٕنۍ کیک 5 برابر بیٚیہِ گٔژھِس دالہِ پھپھ آسٕنۍ 2 اکھ تُہۍ کٔرزِ کٲم اکھ أمِس کسٲیِس نِش أنزِ اڈجہِ دار ماز 3 کِلوٗ تتھ بناوو پتہٕ أسۍ گرِ مژٕرٛانٛگن کۄرمہٕ ہے فاطمہ جانا ژےٚ بہٕ خبر کتھ ویٚٹنرلی منٛز أنتھس ییٚتہِ نے پلوَن ہُنٛد بُنیادٕے ییٚتہِ چھے عیٖز پَلو وَنان ییٚتہِ ہے دوہٕے یوت کھارٕے چھے اہنہِ أسۍ ہے گرِ درٛایے پلو اننہِ تہٕ ییٚتہِ نے پلوَن ہُنٛد بُنیادٕے ترٛے کر ژھۄپاتٮ۪ن شہمت ژے کنہٕ ٹوپھی چھکھ ژےٚ کتھٕے ڈاے دِنے دِکھ اتھ مستس اتہِ ژےٚ ڈاے اتے مس وال ژور چھُے کھڑا اہنہِ اسہِ ٲسۍ پلو انٕنۍ ژےٚ کیازِ أنتھس بہٕ یتھ سسٹمس منٛز منٛدٕ چھاوان چھُکھ دپن نہ یہِ أمِس بٔڑٕ زنان کیاہ یور کٲم تۄہہِ ٲسوٕ ہِشی کتھا تۄہہِ لۄکچٮ۪ن کچن مےٚ بٔجما چھُ منٛدچھاوان نیرتھ نیبر آیہِ لایہِ وۄنۍ یہِ دُکاندار ٹایمے کوٚر ژےٚ زایہِ بِچٲرِس ژےٚ گژھو پلو اننہِ پچہِ تیٚلہِ دو ژےٚ کتھٕے پھیرن لولی ژےٚ نٮ۪صف بُتھ چھُے بنجے سۭتۍ ؤلِتھ ژےٚ کلہٕ پھاٹنووُتھ پانس یہِ زِ مےٚ کیازِ انن نہٕ پلو اللہ تۄہہِ بہٕ والن ٲٹھن شیٚتن پٮ۪ٹھ کوڑ نکھٕ کیٛازِ چھکھ دپان ژٕ کتھ چھکھ کھوژان ہے تۄہے خراب چھو گمژٕ تۄہہِ کھسلہِ خراب چھو اہنہِ ییٚلہِ بہٕ ژےٚ سُمب آسس اسے آس موج دپان نیرِو وۄنۍ چھُو پگہہ عید نیرِو سیٚکہِ پھشا دِیو اتھ بٕتھِس رۄبہِ پھشا دِیوس اتہِ ٲس شیٖشہٕ ہیوٗ گژھان ہتہٕ امہِ سۭتۍ کرے دود آسیکھ وۄنۍ للناوٕنۍ پتہٕ شہمٕتۍ یِنہِ گۄنہ مےٚ ہے کُل رۄپیس 700 سۭتۍ بہٕ دپان وۄنۍ انے ژےٚ کینٛہہ کِنہٕ پن پانس مےٚ اوس پانہٕ ناشتہٕ لِفافہٕ انُن اہن ییٚلہِ نہٕ پوشنٕے پونٛسے ژےٚ انتھس بہٕ خبر کتھ ویٚٹنرلی منٛز پتہٕ جلدی ژیرے گژھِ مےٚ چھُ باقین جاین تہِ گژھُن اہنہِ چُنہِ پیالس سُم چھُے ژےٚ میادٕ اہن سا واتی کتھ ژےٚ ییٖژ بلاے ہے ژےٚ چھکھ مٔنٛزۍ رٲٹھ وانٛگن کھٮ۪وان ژےٚ دۄن دۄہن چھے آسان میادس دگ ییٖژ بلاے والیکھ تہٕ والیکھ کوٚت ژٕ ژےٚ نہ یوٗت سسٹمٕے چھُے أنٛدرٕ ژے کیل چھ کھٮ۪وان تتھ ترٛےٚ دۄہ لگان شرٛپنس تہٕ دوٚپیو فیروزا بہٕ نہ چھس یہِ پننہِ ہوتھ خٲطرٕ ونان مےٚ حظ چھُ أمِس مٲلِس تہِ دیُن امہِ منٛز کینٛہہ حِصہٕ بیٚیہِ چھنہٕ مےٚ سۄ کُنہِ ماس سۄ گُلہٕ ماسو تٔمِس مہ چھُ گرِ کانٛہہ زینن وولٕے وۄنۍ سوز تٔمِس تہِ ایم اے منٛز نے تہٕ ژےٚ چھکھ کلہٕ خراب نہ وَن سا بہٕ کٔمِس انیل امبانی سُنٛد نیچوٗ اوسُس ژےٚ چھے نہٕ ماس یُس ژےٚ چھُے نہٕ سُہ زینن وول اہنہِ بہٕ کُسُے زینن وول چھُس ییٚتہِ بہٕ کُس زینن وول چھُس رۄپیس 500 چھِ مےٚ چندس بہٕ چھُس دپان وۄنۍ انہِ اسہِ سیُن وۄنۍ انہٕ ہا ژۄچہِ تہٕ وۄنۍ مےٚ اوس پانس ٹراوزر اکھ انُن مےٚ دوٚپ سُے لاگہِ عیٖز نٮ۪مازِ دۄہ بہٕ چھُس دپان وۄنۍ انہٕ تہِ رۄپیس 500 چھُس بہٕ کران یوٗت ہتے تیٚلے گژھِ ہا رۄپیس 20,000 رۄپیہِ خرٕچ اگر بہٕ یوٗت زن حظ چھُ ییٚتہِ خالہ جی کانٛہہ گرٕ ژےٚ ژٕ چھکھ تیٖژ کٔنٛڈ 20 ؤرۍین خرچایکھ ژٕ 10 رۄپین میٲنۍ کوٗر چھُ دب کڑنے تیٚلہِ تہِ چھِ یس نہٕ رۄپیہِ 10 دِوان ژٕ چھُ یس وۄنۍ ونان وۄنۍ گژھے بہٕ مٲلِس تہٕ وۄنۍ گژھے بہٕ ہتے ییٚتہِ پانس خطرٕ گۄڈٕ آس پانس ودان پتہٕ گوٚو باقین سنُن دوٚپ مےٚ حظ فیروز صٲب وۄنۍ ترٛٲیِو تُہۍ سورُے ییٚتنٕے مےٚ ٲسوٕ تۄہہِ حظ کتھ اکھ ونٕنۍ عیٖز دۄہ ہیٚکہٕ بہٕ حظ گٔژھِتھ تٔمِس مٲلِس نِش اکِس شَبس گژھٕ ہا بہٕ تٔمِس نِش واے لول چھُم تٔمۍ سُنٛد بیٚیہِ اگر مےٚ پتہٕ کینٛہہ ییٚتہِ عیٖز خرٕچ سمیا بہٕ دِمہٕ ہا تٔمۍ سۭتۍ تٔمِس مٲلِس سُہ مہ چھُم تتہِ کینٛہہ کٲمٕے کران ہتے مٔلۍ لاگہٕ بہٕ ییٚتہِ ہتہٕ حظ کٔرِتھ مالیُن چھُو آسان گژھُن تمہِ سۭتۍ گوٚو ہتہٕ حظ تمہِ برونٛٹھ گوٚو فیروز کھور وٕنکٮ۪ن گوٚو سے بہٕ صٲب ییٚتہِ نہ چھُنہٕ گژھُن ییٚتہِ چھُنہٕ گژھُن کینٛہہ پتہٕ دِمو کُنہِ ساتہٕ دۄہلے نظر تہٕ دۄہلے یِمو واپس اہنہِ ییٚتی ژےٚ وَرٲے آے
ییتنے کانس چھ تگن کی کرنے اسلام علیکم کیا ہے ٹھیک چھو اصل پن چھو ونی چھ نہ امس فاطمہ جان اسی ون اتھی کی یہ چھ مانن امس نے پسند یوان کی اچھا ضروری کات چھ می تائی خاطر ون عید مبارک چھ عید مبارک گوڑ ون و می ین پت باس سن زری اسول کین فتنہ ویتنہ تو وار کار کات چھ می تائی سی یوان ز می ہسا چھ بینی ہز مختاب ابی باس سن زری وار کار چھ پنس ہن چینل چھ کشمیری کارٹون کہانی سُہ چھُ بناوان اصل ڈراما وارٕ کار تہٕ تور گٔیس آس بہٕ تِہُنٛد گرٕ گٔیس آس بہٕ تہٕ تِم ویٖڈیو وٕچھو تٔمۍ سٕنٛدۍ تہِ تٔمِس تہِ چھُ تُہُنٛد واریاہ سپوٹ ضروٗری تِکیازِ آز گوٚژھ باسُن نہ ساجوٗ ڈارلِنٛگ چھُ کینٛہہ نتہٕ کینٛہہ آز گوٚژھ تتھ سبسکرایب یِنۍ واریاہ زیادٕ تٔمۍ سٕنٛدۍ چنلہِ وۄنۍ دٔپِو ہے أسۍ کِتھ کٔنۍ واتو تور کامینٹ باکس چھُنا تٔتی آسہِ وٕ لِنک تُہۍ دِیو تتھ پرٛیس تُہۍ وٲتِو برابر تِہنٛدِس ویٖڈیووس تام تہٕ تتٮ۪ن کٔرزِہوکھ بِچارٮ۪ن سبسکرایب تہٕ تِمن تہِ تِہنٛدۍ ویٖڈیو تہِ ٲسِو وارٕ کارٕ وٕچھان تِمن تہِ چھُ تُہنٛز سپوٹٕچ ضروٗرت باقٕے دِیو تیٚلہِ اِجازت اللہ حافظ تے تلے کر ژھۄپہٕ بہٕ کیٛاہ پلو انِم چھکھ ونان یِم پلو ان تہٕ یِمے چھِ پرانہِ زمانٕکۍ پلو یِم ٲسۍ لاگان پرانہِ زمانٕکۍ تِم کھٔنہِ شُرۍ بہٕ کیٛاہ بہٕ لاگہٕ یِم پلو تہٕ نٮ۪بر کُن نیر ژٕ وٕچھ تتہِ کیٛاہ کورٮ۪ن چھِ آسان تِتھ رٔٹۍ ڈرٛٮ۪س لٲگِتھ وٕچھ اکھتُے اگر نہٕ وۄنۍ کینٛہہ تہٕ پینٹ گوٚژھ ضروٗری آسُن بوٗٹھ گوٚژھ ضروٗری آسُن بیٚیہِ پٮ۪ٹھٕ لاگنہٕ خٲطرٕ گوٚژھ کینٛہہ آسُن اگر بہٕ یہِ پرانہِ زمانُک یہِ ڈرٛٮ۪س لاگہٕ یِم چھِ مےٚ ہاوان سُہ کیٛاہ تھام پٔری ڈرٛٮ۪س مہ لاگہٕ بہٕ پٲتِر آسہِ نہٕ پکھٕ تہِ بیٚیہِ آسن جادوٗیی چھٔڑی سۄ تہِ نقلی سُہ مہ چلہِ وٕچھ اگر بہٕ یہِ پلو لاگہٕ پتہٕ نیرٕ بہٕ عیٖذ دۄہ نٮ۪بر تِم دپن نہ ساجوٗ ڈارلِنٛگ سِٹی رایٹر پاپا کی پری أہنٛزِ کورِ ہِنٛز کورِ چھِ یہِ أمِس کِتھ پلو مٔکٲر لاگہِ بہٕ مہ من چھِ یِم پلو لاگنس تہٕ مےٚ یِم بہٕ یژھان چھَس نہٕ مےٚ اَن ژٕ تِمے پلو عزت گوٚژھ نہ گامس منٛز روزُن اسہِ تے زینب جانا تۄہہِ لڑکِیَن چھُ زیادٕ نخرٕ گٔمٕتۍ اَمہِ کھۄتہٕ گوٚژھ نیچوٗ آسُنے اگر نہٕ بِچٲرِس انہوس تہِ زانٛہہ وَنہِ نہٕ کینٛہہ اَنہِ ییٚتے کوٗر ژٕ وٕچھ ڈرٛٮ۪س کۭتیاہ أنی أمِس تہِ یِمن شرارت کھٔژ ژٕ وٕچھ کٕم پکھل ڈرٛٮ۪س چھِ بیٚیہِ چھِ کورِ نٕے آسان زیادٕ رٔتۍ لڑکن ہِنٛدۍ کھۄتہٕ ژٕ وٕچھ کوٗتاہ سامان وول أمۍ بۄن ژےٚ چھُنہٕ تیٚلہِ تہِ گژھان خۄشی کینٛہہ تیٚلہِ کیاہ چھُے ژےٚ ٲخٕر کار اَنُن أسۍ تہِ کیاہ گٔے کَتھ وٕچھ وٕنکیٚن کیُتھ رُت ڈرٛٮ۪س ہوا وۄنۍ یہِ ڈرٛٮ۪س گوٚو مےٚ واریاہ خۄش یَتھ چھُ کَلر تہِ اَصٕل اَتھ ڈرٛٮ۪سَس یِہوے ڈرٛٮ۪س ٲسٕس بہٕ یَژھان مےٚ بہٕ ٲسٕس دَپان یِہوے ڈرٛٮ۪س گوٚژھ مےٚ آسُن اَتھ پٮ۪ٹھ اوس ہاوان تِم مٔکٲرۍ تِم لیزی ڈرٛٮ۪س أمِس چھِ پاے یہِ چھِ کوٗر یہِ لیزی کٔژھ تام أمِس مہ پاے مگر بہٕ کٔژھ چھَس أمِس پاے اگر أمِس بہٕ ڈرٛٮ۪س آو یہِ تُلہِ سۄے مگر أمِس مہ چھِ پاے بہٕ کھٔژ کوٗر چھَس وٕچھ حظ چھِ ساجوٗ ڈارلِنٛگ بہٕ وَنہٕ بٔڑِس زینب ڈارلِنٛگ بہٕ وَنہٕ ییٖژاہ آز ہۄ چھَنہ میٲنۍ مَساب چھَنہ آز پاپُلر بہٕ وَنہٕ پَتہٕ تُہٕنٛدِ کھۄتہٕ پاپُلر وٕچھ دَپَس یہِ کَرِ یہِ ڈرٛٮ۪س پیک پَتہٕ اگر یہِ خبر کۭژ تہِ آسہِ مگر مےٚ چھُ یِہوے ڈرٛٮ۪س وٕنکٮ۪ن ضوٚرَتھ تُہۍ زینب جانا ژٕ کیاہ بہٕ مَن چھایَکھ آز حظ چھُ یَتھ درٛوجَر یِمے آسن تیٖتۍ درٛوگۍ یہِ ژٕ وَنان چھَکھ نہ تِمے آسہِ نہٕ درٛوگۍ لٔسی بَلاے أتھۍ چھُ یہِ دُکان تہِ خطرناک اَہنہِ ییٚتہِ ہٮ۪کو نہٕ لَگہِ ہا ؤنِتھ پَتہٕ یَتھ کَنسیشَن تہِ کَرنٲیِتھ کِہیٖنۍ ییٚتہِ چھِ واریاہ وٕنکٮ۪ن اَتی مَنٛدٕ چھُو ژےٚ پَیی چھے ژےٚ چھُے مول موٚزوٗر پیش أسۍ نَے ہٮ۪کو لَگے ؤنِتھ یوٗت درٛوگ أنِتھ چیٖز ییٚتہِ دِی نہٕ یِم درٛوگ أسۍ ہے گژھو تیٚلہِ بالہِ پٮ۪ٹھ یِمنٕے آسن نہٕ زیادٕ درٛوگی چھِنہٕ آسان یِمے چھِ آسان سرٛگی ژٕ مےٚ ہا ٹٮ۪نشَن یِم آسن سرٛگی کَم سے کَم وٕچھ بوٗٹھ آسہِ پٕنٛژٕہَن یا شَتوُہَن شَتَن گوٚو ییٚتہِ چھِ کَمٕے پونٛسہٕ گوٚو پَتہٕ آسہِ پٮ۪نٛٹ کَم سے کَم آسہِ پٮ۪نٛٹ پَنٛدہَن شُرہَن شَتَن بیٚیہِ پٮ۪ٹھٕ لاگنہٕ خٲطرٕ آسہِ کینٛہہ ٲٹھَن یا نَوَن شَتَن زٕ ساس یا پانٛژھ ساس زیادٕ نَے گژھِ نہٕ خرٕچ پَتہٕ چھُم گژھُن بیٚیہِ میک اَپ کَرناونہِ تہِ تَتھ تہِ لَگہِ ساس زٕ ساس لَگن تَتھ تہِ یہِ ترٛایے مےٚ یہِ کٲم فاطمہٕ جانَس پٮ۪ٹھ مگر سَمجھ چھِ بِچٲرۍ بِزٲتی بِچٲرۍ نٮ۪بر درٛامژٕے اگر بہٕ تٔمِس وَنہٕ ہا فیرَن لَولی کرٛیٖم أنۍزِ سُہ اَنہِ ہا تورٕ پونٛڈَس کرٛیٖم بِچٲرۍ تٔمِس مہ چھِ پَیی بیٚیہِ چھِ مٲنٛز لاگنہِ تہِ چھُم گژھُن مہندی تہِ چھِ لاگٕنۍ ضٔروٗری ترٛے ژٕ وٕچھ وۄنۍ تیٚلہِ یاکھکھ تَلے یَتھ کُن تہِ ژٕ نظر اَنے گاگلہٕ کیٛاہ چھُ یَپٲرۍ تَلے ژٕ دِلاگہِ ؤنِتھ یَتھ پٮ۪نٛٹ شٲٹہِ کُن نظر کیٛاہ چھُ یَتھ وَنان تَلے ژٕ دِتھ نظر ژٕ وٕچھ ٹھیٖک گژھِ ژےٚ گوٚژھُے پَسنٛد یُن اَنہِ یہِ چھُ شُرنٕے آسان عیٖد نایہِ کوٚر لَگہِ ہا ؤنِتھ ماس صاحبَن چانہِ تہِ فون کِہیٖنۍ توتہِ وَنہِ ہا کۭتِس تام اَنو تیٚلہِ اَنہٕ ہا بہٕ بٔنیان سٮ۪ٹ تہِ یَپٲری بیٚیہِ اَنہٕ ہا کیٛاہ چھِ اَتھ وَنان فِراک یَزار تہِ دَہَن بَہَن شَتَن تَلے ژٕ دِتھ نظر یہِ کیُتھ چھُے تٔمی
أمي كيا أمي كيت نهين بالو أحسندي توش أمي سكتي مكوي درس تيب أعتقد مي ماسا بانين أيشانا سانه مي تيسروي درس تيب مشي تيدهن درسانيو ناوياد تيب وشيش مي هوانيم غوجي درس ناش أميس هودي ناش أميس غاغرا ناش أميس غاغرا جولي ناش أميس شرارا يبو يحسن شو توش أميس كيهين أعتقد مي وين ماسا بس سانه مي تيسروي درس وشيش مي هوانيم براند زمانه غوجي درس بلا أعتقد يومي إيز دم ما مانشيم بالو لاغنس إيز دو تنا ییتی اسی پالو رو ییتی اسی پالو رو اگر کاشن دپن بدی گچ می پالوونه رت رت پالو ایس خطر شوریان وڑن پانس تل کی اسا گوسون یت ایڈریسس پیٹ وارکار فون نمبر چاس بن کنت ناو چاس ایم دکانوک دیت وارکار لسی بلای تہ ساری گچین اوتے یچ واگہم واگہما بیشبیاران انتراگ اگر نزدیکی کا گام اسیک اوتن یت وارکار اتن ہکس اصل پن شاپنگ کرت ایس خطر تہ اچھا لگے ونت پاک پاکی نیرو تیل چیئر گ